ناظرین آز آیس تہذ خدم اخ نو ویڈیو ہیتھ کہ آج کرو امس نفرس کت کہ وچو امس یہ کیا ون اتھ بارس مز السلام علیکم تہ کیا چھو ناؤ وعلیکم السلام تہ کیا چھو ناؤ مے حض ناؤ علی محمد جناب یوس کیا حساب رو ٹونٹن ہز بار مز الحمدللہ یوس چھو ٹھیک سوری اچھا دوا ووا دوا انا دوا پوشی پہ زبردست پٹ کریں ہاں انشاء اللہ مطلب فائدہ مے تہ کوئی دوا کریو یوس تقریبا نہ اسن مز 7 8 9 دوا تا تقریبا اچھا الحمدللہ وہ چھ مز مال وال درو اصل سکیب کھوزن یوس اصل نہ سکیب کیب نہ سن کی تم چھ ٹھیک اچھا سکیب نہ بچت کو مت ہوا ٹھیک اہن حظ الحمدللہ 7 8 8 شد گوس کریر جناب یتی اہن حظ یتی موقع اچھا اچھا علی محمد صاحب تُہۍ ؤنِو مےٚ کہِ یُس تۄہہِ یہِ مال وٕنکیٚس والان چھُ یہِ کوٚت چھُ تۄہہِ اَتھ کیاہ چھُ تۄہہِ وٕنکیٚس کَران پرٛیزَنٹَس منٛز أسۍ حظ چھِ جِناب یہِ وٕنکیٚس تھاوان پیکِنٛگ شیڈَس منٛز ڈَمپ اچھا کیٛازِ یَتھ چھِ پیشَن گوٚو یَتھ منٛز پیٚیہِ شیٖن اچھا اَمہِ موٗجوٗب ہیٚکہِ مال نۄقصان تہِ گٔژھِتھ کُلۍ ہٮ۪کَن پھٕٹِتھ ٹھیٖک تَمہِ موٗجوٗب جِناب أسۍ تھاوان فِلحال یہِ ڈَمپ اچھا ٹھیٖک پَتہٕ ٲٹھ دۄہ دَہ دۄہ وٕچھو موسمٕچ کیٛاہ پُزِشَن روزِ تَمی حِساب کَرو یہِ پَتہٕ چاڑ بوٚر مال چھُ کیٚنٛہہ چھُ وقتی طور چھُ اتہِ بچاو گژھان ڈمپ چھُ گژھان مال چھُ ڈمپ گژھان بچت چھُ